بسم الله الرحمن الرحيم۔ فرموس، آز چھنا شبِ برات، آز چھِ 15ہِم شب، کیٛاہ چھُ؟ نصف، نصف نہ شعبان، شعبانُک نصف شب چھُ آز۔ آز چھُ پروردگار میٲنِس اُمتس مغفرت کران، کیٛاہ کران؟ چونکہ یتھ جنت البقیعس منٛز چھِ میٲنۍ صحابہٕ صٲب دفن، کیٛاہ چھِ؟ بہٕ گوس تِمن فاتحہ پرنہِ، بہٕ گوس تِمن۔ راتھ کیُتھ نیوٗکھ تشریف توٚتتھ۔ پتہٕ فرموس عائشہ صدیقہ رضی اللہ عنہا، اے عائشہ، یُس یہِ قبیلہٕ چھُ ییٚتہِ، بنو کلب، کیٛاہ؟ یِمن چھِ تیٖر تہٕ ژھاوٕلۍ گُتٕلۍ، کیٛاہ چھِکھ؟ یِمن ژھاولٮ۪ن ییٖژ یہِ جتھ چھِ، یِمن تیرٮ۪ن یوٗت یہِ ییر چھُ، یوٗت یہِ۔ سیوٚدُے کتھا، یہِ آسہِ، گٔنٛزراے نہٕ کٕہٕنۍ، گٔنٛزراے نہٕ، مگر پروردگارس چھُنہ معلوٗم، اتھ چھِ سٲرٕے پتہ چھِ۔ فرموس، ییٖتِس تعدادس منٛز، کیٛاہ؟ ییٖتٮ۪ن افرادن چھُ پروردگار یتھ شبس منٛز مغفرت کران، یتھ شبس منٛز۔ البتہ کینٛہہ شخص چھِ، تِمن چھنہٕ آز تہِ مغفرت گژھان۔ تتھ منٛز چھُ اکھ یِوان نشہٕ کرن وول تہِ، کُس؟ سُہ زن یی تہِ آز، چھا کِنہٕ نہٕ؟ دوستو، مغفرت گژھٮ۪س نہٕ کینٛہہ۔ تیٚلہِ گژھٮ۪س، ییٚلہِ سُہ آز یی توبہٕ کِنۍ یی تہِ، کمہِ کہِ؟ نتہٕ اگر دوٚپُن، وَلہٕ آز چھُ شب تہٕ بہٕ دِمہٕ نظرا، گُزارو گٲنٛٹہ مسجد منٛز، اور توبٕچ نیت آسٮ۪س نہٕ، نہ، تٔمِس ہیٚکہِ نہٕ مغفرت گٔژھِتھ کینٛہہ۔ بہرحال، یہِ چھُ نصف شعبان۔ کیٛاہ چھُ؟ نصف شعبان چھُ یہِ۔ لیلۃ نصف شعبان۔ اتھ متعلق فرماوان حضرت علی رضی اللہ تعالیٰ عنہ، روایت کرن نقل ابن ماجہس منٛز، کتھ منٛز؟ قوموا لیلہا، قوموا، صوموا نہارہا، صوموا۔ فرمووُکھ، چوٗنٛکہِ چھُ مغفرتٕچ راتھ، دعا تہِ چھُ منٛگُن۔ بیٚیہِ فرمووُکھ، اتھ منٛز کٔرِو قیام۔ کیٛاہ کٔرِو؟ قیام معنی گوٚو ہوشیار روٗزِو۔ پتہٕ چاہے انسان پتھر بِہِتھ ٲسۍتن، یا اتحیاتس منٛز ٲسۍتن، یا کھڑا ٲسۍتن، کرِ کیٛاہ؟ مختلف عبادت۔ منٛزٕ پرِ نفل، منٛزٕ کرِ تلاوت، منٛزٕ منٛگہِ دعا، منٛزٕ پرِ درود اذکار۔ صوموا نہارہا، کیٛاہ؟ امہِ پتہٕ یُس یہِ دۄہ یی، تتھ منٛز روٗزِو روزدر، تتھ منٛز روٗزِو۔ فرمووُکھ، ماہِ شعبانس منٛز ٲسۍ زیادٕ عبادت کران رسول اللہ صلی اللہ علیہ وسلم۔ کمہِ موٗجوٗب؟ یہِ اوس ماہِ رمضانس استقبال۔ کیٛاہ اوسُس؟ یہِ تہِ چھُ رِوایتس منٛز۔ یہِ تہِ چھُ رِوایتس منٛز، پروردگارن چھُ لوح محفوظس سورُے تھوٚمُت لیکھِتھ۔ البتہ تمہِ پتہٕ چھِ نقل کران ملٲیِک۔ کیٛاہ چھِ کران؟ کیٛاہ چھِ نقل کران تِم؟ کہِ یتھ ؤریس منٛز کیٛاہ؟ کُس کُس بچی دُنیاہس؟ کُس کُس زیٚیہِ؟ کُس کُس؟ یتھ رٲژ منٛز، یتھ کُس کُس گُزرِ؟ کُس کُس؟ یہِ گوٚو طے۔ سُہ جوان ٲسۍتن، سُہ بُڈٕ ٲسۍتن، مول ٲسۍتن یا نیٚچوٗ ٲسۍتن، تہِ چلہِ نہٕ تتہِ کینٛہہ۔ رِزقُک فٲصلہٕ گژھان، کٔمِس کوتاہ دِمو، کٔمِس کوتاہ، یِم سٲری چیٖز طے گژھان۔ حجس کُس کُس گژھِ، کیٛاہ؟ عمرہس کُس کُس گژھِ، عمرہس؟ یِم اموٗر چھُ پروردگار طے کران، اسہِ بندن چھنہٕ تَمِچ پتہ آسان۔ وۄنۍ سوٗنٛچتو اکھ کتھ، پرُس تہِ ٲس شب برات، یہِ حظ شب برات، یِہُس تہِ شب برات، اچھا نا؟ اگر پرُس آسہِ ہے سون ناو لِسٹس کھوٚتمُت، اگر پرُس آسہِ ہے سون ناو، أسۍ آسہٕ ہاو وٕنکیٚس ییٚتہِ قبرستانس منٛز۔ یہِ چھُ تۄہہِ معلوٗم سپدیو کہِ پرُس ییٚلہِ موٗدمٕتٮ۪ن ہُنٛد لِسٹ بنووُکھ، یِمن گُزرُن چھُ، یِمن سون ناو آو نہٕ تتھ منٛز۔ نہ، سون ناو آو نہٕ تتھ منٛز کینٛہہ۔ یِہُس بنہِ بیٛاکھ لِسٹ۔ کیٛاہ؟ وۄنۍ چھَنہٕ پتہ کہِ سون ناو آسیا تتھ منٛز کِنہٕ؟ ہاں، سون ناو آسیا تتھ منٛز کِنہٕ؟ کتہِ چھِ پتہ؟ یہِ ؤری دیُت پروردگارن، ؤری گُزریو پرسُہ پٮ۪ٹھ آز تام، مگر یتھ ؤریس منٛز تہِ چھَنہٕ پتہ 6 رٮ۪تھ آسہِ نا، 8 رٮ۪تھ آسہِ نا، یا یہِ کہِ أسۍ آسو نَیہِ ؤری تہِ شبِ برٲژ منٛز زِندٕ، یہِ چھَنہٕ پتہ۔ توے فرمووُکھ کہِ وقت زان غنیمت، وقت زان۔ یہِ پتھ کُن گوٚو، تہِ یی نہٕ واپس کینٛہہ، تہِ یی نہٕ۔ سُہ وقت یِیا واپس؟ مۄکلیو۔ یہِ برونٛٹھ کُن تہِ چھَنہٕ پتہ کینٛہہ تِم کۭتیٛاہ دۄہ چھِ۔ یُس مےٚ آیہِ کریم پوٚر، وۄنۍ نِمہٕ بہٕ اوٚتھٕے۔ کہِ اے ایمان والہِ، مہ کر غفلت۔ کیٛاہ؟ یہِ مہٕ سونٛچ کہِ بہٕ چھُس وُنہِ 20 وُہرٕے، بہٕ چھُس وُنہِ 25 وُہرٕے، پتہٕ بوزو، کرو توبہٕ، ژیر کیٛاہ گوٚو؟ اتھ تٲخیٖر کرنس متعلق فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت مجدد الف ثانی شیخ احمد سرہندیو چھِ یہِ روایت کٔرمٕژ نقل مکتوباتن منٛز۔ کتھ منٛز؟ ہلک المسوفون۔ کیٛاہ؟ مسوفون کیٛاہ معنی گوٚو؟ سوف کہنے والا، یُس سوف وَنہِ کیٛاہ؟ سُہ مۄکلیو کیٛاہ؟ سُہ گوٚو ہلاک۔ یہِ کیٛاہ معنی گوٚو؟ سُہ گوٚو یہِ کہِ اکھ ایمان وول چھُ دپان، بہٕ کرٕ توبہٕ، کیٛاہ؟ برونٛٹھ پہن، کیٛاہ؟ فی الحال نہٕ۔ پتہٕ وٕچھو ماہِ رمضان، پتہٕ وٕچھو، کرو توبہٕ، کرو توبہٕ۔ نیت چھس توبہٕ کرو، مگر کوٚرُن نہٕ۔ فرمووُکھ، یہِ تہِ گوٚو ہلاکٕے۔ کیٛازِ؟ سوال کیٛازِ؟ أمِس چھَنہٕ تہِ پتہ کینٛہہ، بہٕ شۄنٛگہٕ آز، صُبحس وۄتھا کِنہٕ نہٕ۔ آز چھُ زِندٕ جمعہ دۄہ، آسیا زِندٕ کِنہٕ؟ یوٗتاہ بے بھروسہٕ چھُ، پتہ ما چھُ، کس چھُ بھروسہٕ؟ هلك المسوفون۔ اس لیے فرمو اللہ تعالیٰ ہن، اے ایمان والے، مہ کر غفلت۔ کیٛاہ؟ يا أيها الذين آمنوا لا تلهكم، کیٛاہ؟ یُتھ نہٕ غفلتس منٛز ترٛایی ژےٚ۔ أموالكم ولا أولادكم عن ذكر الله۔ چون مال، چون اہل عیال، خۄداے سٕنٛدِ یادٕ نِش، خۄداے سٕنٛدِ۔ یِم ژےٚ رب العالمین مٔشِتھ گژھی۔ ومن يفعل ذلك فأولئك هم الخاسرون۔ یُس انسان غفلتُک شکار گوٚو، تاوان پیوس۔ کیٛاہ پیوس؟ یہِ فرمو اللہ تعالیٰ ہن، یِژھ غلطی کٔرۍزیو نہٕ۔ مگر چوٗنٛکہِ حُکُم چھُ لگان اکثریتس پٮ۪ٹھ، کتھ پٮ۪ٹھ؟ للأكثر حكم الكل۔ اکثریت پٮ۪ٹھ چھُنہ۔ نہ حظ، خۄدا بچٲیِن، کُنہِ ساتہٕ آسن 60% گٔے فیل کُنہِ سکوٗلس لڑکہٕ، تتہِ دپن نہ یِم گٔے سٲری۔ ہُمن 20ن ہُنٛد کُس ہے ناو؟ کٕہٕنۍ نہٕ۔ مثلاً، اُمت چھا نٮ۪مٲزۍ کِنہٕ بے نٮ۪مٲزۍ؟ جواب چھُ بے نٮ۪مٲزۍ۔ ہے، کیٛازِ چھُ بے نٮ۪مٲزۍ؟ دپان حظ، 5% نٮ۪ماز پران، 10% نٮ۪ماز، 90 چھِنہٕ پرنٕے، 90 چھِنہٕ۔ بالخصوٗص فجر نٮ۪ماز، بالخصوٗص۔ تِم چھِ پران 3%، 4%۔ کیٛازِ واریاہ ونان، أسۍ چھِ ژور وقت پران جماعتس سۭتۍ، پوٗنٛژِم چھِنہٕ ہٮ۪کان پٔرِتھ۔ فجرس منٛز چھُ کوتاہ یہِ گژھان؟ امہِ سۭتۍ کۭژاہ زندگی بے برکت گژھان، اگر اسہِ پتہ لگہِ۔ دوستو، زانٛہہ کرو نہٕ کوتاہی۔ وجہ؟ فرموکھ، والفجر، کیٛاہ؟ قسم چھُم صبحٕچ نٮ۪مازِ ہُنٛد، قسم چھُم۔ کُس چھُ قسم ہاوان؟ والعصر، قسم چھُم دِگر نٮ۪مازِ ہُنٛد، قسم چھُم۔ صبحٕچ نٮ۪مازِ ہُنٛد قسم، دِگر نٮ۪مازِ ہُنٛد قسم۔ یِم زٕ نٮ۪ماز چھِ ٹاٹھہِ پروردگارس۔ ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو، فرموکھ، اے صحابہ، ملائکن چھِ تبدیلی گژھان۔ کیٛاہ؟ تبدیلی معنی گوٚو، یِم ملائک اسہِ سۭتۍ چھِ، یِمن گٔے تبدیلی، بدل آے، بدل۔ پتہٕ گٔے، بیٚیہِ گوٚو کینٛہہ کالا تہٕ یِمن کٔرٕکھ چھُٹی تہٕ آے بدل۔ یہِ سلسلہٕ روزِ چلان انسان سٕنٛدِس مرنس تام۔ کوٚتام؟ الحمدللہ۔ سوال چھُ، یہِ تبدیلی کر چھِ گژھان؟ دۄن نٮ۪مازن پٮ۪ٹھ۔ کٔژن؟ اکھ دِگر نٮ۪ماز، بیٚیہِ صبحٕچ نٮ۪ماز۔ دِگر نٮ۪مازِ آے بدل ملٲیِک، تِمو دیُت چارج ہُمن نَیَن ملٲیکن تہٕ تِم کھٔتۍ واپس۔ دِگرس یِم ملٲیِک ٲسۍ، تِم چھِ وٕنکیٚس اَسہِ سۭتۍ، تِم چھِ اَسہِ سۭتۍ، تِم روزن فجرس تام اَسہِ سۭتۍ۔ کوٚتام؟ فجرس تام روزن تِم اَسہِ سۭتۍ۔ اور فجرس پٮ۪ٹھ کیٛاہ کرن تِم پتہٕ؟ پتہٕ کھسن تِم، گۄڈٕ یِن بدل ملٲیِک، پتہٕ کھسن تِم۔ تِمن چھُ اللہ تعالیٰ پرژھان، حالانکہ رۄبس چھُ پتہ، اگر چھُنہ پتہ آسٕنۍ، يا ملائكتي كيف تركتم عبادي؟ میانیو ملٲیکو، مےٚ ؤنۍ تو، میٲنۍ بندٕ کیٛاہ ٲسۍ کران؟ تِم کیٛاہ ٲسۍ؟ تِم کتھ حالس منٛز ترٲووکھ تُہۍ؟ ییٚلہِ تُہۍ تِمن رۄخصت کوٚروٕ، الوداع کوٚروٕ، تِم کیٛاہ ٲسۍ کران؟ ملٲیِک چھِ فرماوان، یا باری تعالیٰ، یا اللہ، یا رب، أتيناهم وهم يصلون، تركناهم وهم يصلون۔ یا باری تعالیٰ، ییٚلہِ أسۍ یورٕ گٔے، تِم ٲسۍ نٮ۪ماز پران، تِم ٲسۍ، ییٚلہِ أسۍ تِمن الوداع کوٚر، تِم ٲسۍ نٮ۪ماز پران، تِم ٲسۍ۔ یہِ چھُ رِوایتس منٛز۔ یی گژھِ آسُن، یی شوٗبہِ۔ مگر سوال، آز کیٛاہ وَنن ملٲیِک؟ ییٚلہِ 90% یی صُبحٕچ، 90% آسن شۄنٛگِتھ، کیٛاہ آسن؟ أتيناهم، کیٛاہ؟ وهم نائمون۔ یا باری تعالیٰ، ییٚلہِ أسۍ یورٕ گٔے صُبحس، تِم ٲسۍ شۄنٛگِتھ، تِم ٲسۍ۔ ییٚلہِ أسۍ تِمن رۄخصت کوٚر دِگرس، تِم ٲسۍ گِنٛدان، تِم ٲسۍ، وهم يلعبون، وهم يلعبون، تِم ٲسۍ غفلتس منٛز۔ اللہ تعالیٰ کیٛاہ چھُ فرماوان؟ سبحان اللہ۔ سُہ چھُنہٕ پٔہر پتہٕ پٔہر لوٗر تُلان کینٛہہ۔ کُس؟ ییٚلہِ نہٕ کانٛہہ روزی نہٕ کائناتس منٛز۔ اللہ تعالیٰ فرمان، اگر بہٕ لُکھ رٹکھ، ولو يؤاخذ الله الناس، اگر بہٕ لُکن پکڑ کرٕ أتھۍ سۭتۍ، تہٕ زٔمیٖنس پٮ۪ٹھ آسہِ نہٕ ریٚیہِ تہِ۔ کۄس؟ انسانن ہٕنٛز چھنہٕ کتھٕے۔ مگر خدا بچٲیِن، 100 سُنار کی ایک لوہار کی، خدا نجات۔ کیٛاہ چھُ فرمان اللہ تعالیٰ؟ أفأمن أهل القرى أن يأتيهم بأسنا بياتا وهم نائمون۔ کیٛاہ بستی وٲلۍ گٔیا بے خوف؟ کیٛاہ لُکھ گٔیا؟ کیٛاہ یِہنٛدٮ۪ن دِلن منٛز گوٚوا میون خوف ختم؟ یہِ چھُ رب العالمین فرماوان سورہ اعرافس منٛز۔ کیٛاہ لُکن ہٕنٛدٮ۪ن دِلن منٛز درٛاوا میون خوف؟ تِمن چھُنا خوف میون؟ تِم بنے نِڈر۔ کیٛاہ بنے؟ کٕہٕنۍ خوف نہٕ۔ کمہِ چیٖزٕچ؟ أن يأتيهم بأسنا بياتا وهم نائمون۔ تِم آسن راتھ کیُتھ شۄنٛگِتھ، میون عذاب یی راتھ کیُتھ۔ میون عذاب یی۔ خدایو نجات، خدایو نجات۔ راتھ کیُتھ یی عذاب، سُہ کوٚت گژھِ؟ خدا بچٲیِن، بُنیُل گژھِ راتھ کیُتھ، انسان گژھِ کوٚت، کرِ کیٛاہ، وَنہِ کوٚت، ژَلہِ کوٚت؟ نہ حظ، وٕچھان حظ چھُ کیٛاہ چھُ دُنیاہَس گژھان۔ أوأمن أهل القرى أن يأتيهم بأسنا ضحى وهم يلعبون۔ کیٛاہ لُکن ہٕنٛدٮ۪ن دِلن منٛز درٛاوا میون خوف؟ کیٛاہ یِم گٔیا نِڈر بنے؟ یہِ نِڈر چھُنہ خۄدایَس کھوژان کِہیٖنۍ۔ میون عذاب یی تَمہِ ساتہٕ، یِم آسن گِنٛدان، یِم آسن دۄہلہِ، چاہے ضحى، دۄہلہِ یی عذاب، دۄہلہِ یی عذاب۔ یلعبونُک معنی گوٚو نہٕ صرف کرکٹ آسن گِنٛدان تہٕ بیٚیہِ آسن گِنٛدان والی بال تہٕ فُٹ بال۔ یلعبونُک معنی گوٚو یِم آسن کُنہِ تہِ مشغلس منٛز، ییٚمہِ سۭتۍ یِمن ٲخرت آسہِ مٔشِتھ۔ پتہٕ چاہے کھاد ٲسۍتن تِم ترٛاوان، یا دانہِ ٲسۍتن لونان، یا ژوٗنٛٹھۍ ٲسۍتن والان۔ أفأمنوا مكر الله۔ اللہ تعالیٰ فرمان، اچھا، کیٛاہ یِم گٔیا بالکلٕے بے خوف؟ کیٛاہ گٔیا؟ بالکل بے ڈر۔ یِمن چھُنہ خۄداے سٕنٛدِ تدبیٖرُک ڈر کِہیٖنۍ۔ فلا یأمن مکر اللہ الا القوم الخاسرون۔ فرموو، بس سُے یوت ہیٚکہِ بے خوف گٔژھِتھ یُس تاوان زد آسہِ، یُس۔ دوستو، اس لیے پۄہر پتہٕ پۄہر چھُنہٕ سُہ لوٗر تُلان۔ کانٛہہ اِنسان دَپہِ ہے، مےٚ گوٚو یوٗت کال نٮ۪مازٕے نہٕ پرنس، بے نٮ۪مٲزۍ، نشہٕ کران ییٖتِس کالس، ژوٗرٕ کران ییٖژٕ، نوٚن درٛاو نہٕ کِہیٖنۍ۔ آ، ٹھیٖک چھُ۔ سو سُنار کی ایک لوہار کی۔ خلاصہٕ چھُ یہِ کہِ ییٚلہِ تہِ اِنسان نافرمٲنی کرِ کُنہِ تہِ اعتبار، نٮ۪ماز ترٛایہِ، دُہٕلۍ کھاو روزِ، زکوٰۃ دِیہِ نہٕ کِہیٖنۍ، قربان کرِ نہٕ کِہیٖنۍ، یا لُکہٕ ہُنٛد حق کھیٚیہِ، سُہ گژھِ زانُن کہِ مےٚ چھُ نۄقصان، مےٚ چھُ دُنیٲیی نۄقصان تہِ تہٕ ٲخرتُک نۄقصان تہِ۔ سیوٚدُے کتھا، یہِ چھَنہٕ عقل مندی کینٛہہ کہِ اِنسان کرِ سۄ کٲم ییٚمہِ سۭتۍ تٔمِس آز نتہٕ پگاہ نۄقصان اَمے ساتہٕ گژھِ نہٕ کینٛہہ، مگر گژھٮ۪س۔ عقل مندی چھَنہٕ یہِ کینٛہہ۔ تَوَے چھُکھ لیوٚکھمُت کہِ یُس خۄدا سٕنٛز نافرمٲنی کرِ، نادان چھُ۔ کیٛاہ چھُ؟ کیٛازِ؟ دانا ہیٚکہِ نہٕ نافرمٲنی کٔرِتھ کِہیٖنۍ۔ تٔمِس چھُ پتہ اَتھ لگہِ کُنہِ نتہٕ کُنہِ جایہِ سزا، اَتھ لگہِ کُنہِ نتہٕ کُنہِ جایہِ۔ آز نہٕ پگاہ، پگاہ نہٕ کٲلۍ کٮ۪تھ۔ قرآن پاکس منٛز چھُ دوزخی آسن دوزخس منٛز دزان۔ کتھ منٛز؟ خدایو نجات، خدایو، دوزخُک نار، استغفر اللہ۔ نہ، آز چھُ موبایلس پٮ۪ٹھ ہاوان سُہ آتش فشان، چھُنہ ہاوان؟ سُہ چھُنہٕ یہِ نار کِہیٖنۍ، سُہ چھُ بدلٕے نارا۔ سُہ چھُ اورَے کھسان تَمہِ پہاڑ منٛز۔ سُہ چھُنہٕ جہنمُک نار، چھُنہٕ کینٛہہ، سُہ چھُ ییٚتیُک آتش فشان۔ مگر یہِ نار ہیٚکیٛاہ تَتھ مُقابلہٕ کٔرِتھ؟ کینٛہہ کَرٮ۪س نہٕ مُقابلہٕ۔ کیٛازِ یہِ نار اگر ترٛاوون نا، دزوٕنۍ زِنۍ ہَٹہِ ترٛاوو، زیُن ترٛاوو سمندرس، سُہ ژھٮ۪ورایہِ سیکنڈس منٛز۔ مگر آتش فشانس چھُنہٕ ہٮ۪کان سُہ ژھٮ۪ورٲیتھٕے۔ آتش فشان پہاڑ چھُ پھٹان، پتہٕ چھُ پکان کپٲرۍ؟ سمندر مٔنٛزۍ۔ نہ حظ، کینٛہہ چھُس نہٕ ہٮ۪کان ژھٮ۪ورٲیِتھ۔ خدایا نجات۔ تہٕ دوزخہٕ کِس نارس کیٛاہ گژھِ؟ اتھ منٛز اگر خۄدا رٔچھِنۍ انسان گژھِ، تٔمِس کیٛاہ گُزرِ؟ نہ حظ، ژِنۍ بنایہِ سیکنڈس منٛز۔ چلو، موٗد مۄکلیو، مگر جہنم کِس نارس منٛز، لا یموت فیہا ولا یحیا۔ تتہِ مرِ نہٕ کٕہٕنۍ۔ کیٛاہ؟ دزِ، زُو آسٮ۪س أتھۍ۔ بیٚیہِ کھالنس ماز، بیٚیہِ دزِ۔ بیٚیہِ کھالنس ماز۔ اکہِ اکہِ دۄہ زالنس 70,000 پھِرِ۔ کیٛاہ؟ اللہ تعالیٰ فرماوان، وما هو بالہزل۔ دُنیہکیو لوٗکو، یہِ قرآن پاک منٛز چھُنہٕ مذاق کینٛہہ۔ کیٛاہ چھُنہٕ؟ یہِ چھُنہٕ ہزل کینٛہہ۔ اس لیے نمازِ لگہِ تتہِ پوٗچھ گچھ، باقین چیٖزن لگہِ تتہِ پوٗچھ گچھ۔ اور ییٚلہِ دوزخی دوزخس منٛز دزِ، سُہ کیٛاہ وَنہِ؟ تۄہہِ چھا دھیان مےٚ کُن؟ وقالوا لو كنا نسمع أو نعقل ما كنا في أصحاب السعير فاعترفوا بذنبهم فسحقا لأصحاب السعير۔ آے ہاے۔ وقالوا لو كنا نسمع۔ دزان دزان آسہِ ونان، کاش اسہِ تہِ اگر بوٗزمُت آسہِ ہے۔ کیٛاہ؟ کیٛاہ؟ محشرُک مٲدان، کیٛاہ؟ پُلِ صراط، یہِ سورُے خۄداے سٕنٛز کتھ، یقیٖن، ایٖمانٕچ، اگر اَسہِ بوٗزمُت آسہِ ہے۔ أو نعقل، یا اگر اَسہِ عقل آسہِ ہے، یا اگر اَسہِ، حالانکہ عقلے ٲسٕکھ، عقل۔ اہن حظ، کمپیوٹر بنوو ساینسدانن، ریل بنٲوٕن، ہوٲیی جہاز بنووُن، رۄپیہِ کمایہِ أکۍ اِنسانن خبر کۭژاہ، کارٕبار چھُ کران خبر کۭتیاہ، یہِ عقل مندٕے کرِ، بیوقوٗف کتہِ کرِ؟ یہِ آسنہٕ باوجوٗد ونہِ تِم، اگر اَسہِ عقل آسہِ ہے، اگر اَسہِ، ما كنا في أصحاب السعير، أسۍ آسہٕ ہا نہٕ دوزخس منٛز دزان کینٛہہ۔ معلوٗم سپدِ کہِ نادان دزِ نہٕ دوزخس منٛز، دانا دزِ نہٕ دوزخس منٛز کِہیٖنۍ۔ مگر دانا کُس گوٚو؟ دانا گوٚو سُہ، ییٚمۍ پرٛزنوو اللہ تبارک تعالیٰ۔ کیٛاہ؟ دانا گوٚو سُہ، ییٚمۍ پرٛزنوو محمد رسول اللہ صلی اللہ علیہ وسلم۔ دانا گوٚو سُہ، ییٚمِس توٚر فِکرِ دُنیا چھُ عارضی، یہِ چھُ فٲنی، یہِ چھُ دُنیاہَس سۭتۍ تھٲیہِ لگاو تیُتُے یوٗت ضروٗرت چھُس۔ کیٛاہ؟ چھا کِنہٕ نہٕ؟ اور باقٕے کرِ تیٲری کَمِچ؟ آخرتٕچ تیٲری کرِ۔